السلام علیکم، welcome to Kashmiri cooking. آز چھِ مےٚ تۄہہِ سۭتۍ اکھ مَزٕدار تہٕ کٔشیٖرِ ہٕنٛز خاص ریسِپی شِیر کَرٕنۍ۔ سُہ گٔے گاڈٕ تہٕ اَلہٕ ہَچہِ۔ بیٚیہِ ترٛاوو أسۍ اَتھ سۭتۍ واریاہ کینٛہہ سۭتۍ، سُہ وٕچھِو تُہۍ برٛونٛہہ کُن ویٖڈیوَس منٛز۔ اگر میٛانہِ چَنلہِ پٮ۪ٹھ کانٛہہ نوٚو چھُ، سُہ کٔرِن چَنَل سَبسکرایب، لایِک کٔرِن، شِیر کٔرِن، کمٮ۪نٛٹ کٔرِن، تاکہِ میٛٲنۍ یُس چَنلہِ ہٕنٛدۍ ویٖڈیو چھِ، یِم واتَن باقیَن لوٗکَن تام تہِ۔ ؤلِو، أسۍ کَرو پَنٕنۍ ریسِپی سٹاٹ۔ مےٚ نی گۄڈٕنٮ۪تھٕے گاڈٕ تہٕ تِم آسہٕ مےٚ تھایمَژٕ لیٚدرِ تہٕ نوٗنَس منٛز میرِنیٹ کٔرِتھ۔ تہٕ تَمہِ پَتہٕ کَرِ مےٚ یِم فرٛاے۔ گۄڈٕنٮ۪تھٕے کَرو أسۍ گاڈٕ فرٛاے، یِتھ پٲٹھۍ یوٗجؤلی پرٛٮ۪تھ کانٛہہ چھِ کَران۔ أسۍ چھِ کَران گاڈٕ گۄڈٕ میرِنیٹ، لیٚدَر تہٕ نوٗن چھِ تِمَن لَگاوان۔ آفٹَر that چھِ أسۍ تِمَن فرٛاے کَران۔ گاڈٕ چھِ وارٕ وارٕ فرٛاے کَرنہِ یِتھَے پٲٹھۍ، پَتہٕ چھُ یِمَن پھیُر دیُن۔ یہِ وٕچھِو، سانہِ گاڈٕ گٔے فرٛاے تہٕ یِم کَڑوکھ أسۍ۔ یہِ لٔجِس بہٕ یِم گاڈٕ وارٕ وارٕ سارے نٮ۪بَر کَڑنہِ تہٕ یِم کَجہِ مےٚ گاڈٕ، یِم باقی تہِ چھِ، یِم تہِ تھاوَکھ بہٕ تٔلِتھ۔ تَلنہٕ یُتھُے گاڈٕ أسۍ مۄکلاوو تٔلِتھ، تَمہِ پَتہٕ وٕچھِو، یِم مُجہِ ترٛاوو أسۍ سۭتۍ، یِم ٹماٹر ہَچہِ ترٛاوو أسۍ سۭتۍ، یِم اَلہٕ ہَچہِ ترٛاوو أسۍ سۭتۍ، گَنٛڈٕ ترٛےٚ، رُہَن پھٔلۍ پانٛژھ 10۔ دَپان گاڈَن گژھِ زیادٕ رُہَن ترٛاوُن، کیٛازِکہِ گاڈٕ چھِ اَمہِ سۭتۍ واریاہ اَصٕل گژھان۔ یِم تہِ یہِ سبزی أسۍ گاڈَن سۭتۍ ترٛاوو، یِمَن دِمو أسۍ گۄڈٕنٮ۪تھ لیٚدرِ آبَس منٛز بۄہ۔ مےٚ نیوٗ آب، اَتھ منٛز ترٛٲو مےٚ مُجہِ، مُجَن سۭتۍ ترٛاوو أسۍ لیٚدرِ چَمچہٕ اَکھ، نوٗن چَمچہٕ اوٚڑ، تاکہِ یُس مُجہِ چھِ، یِمَن لَگہِ اَصٕل پٲٹھۍ بۄہ تہٕ کَڑوکھ یِم نٮ۪بَر۔ تہٕ تَمہِ پَتہٕ ترٛاوو أسۍ أتھۍ آبَس منٛز اولو زٕ چھِ مےٚ شاید نِمژٕ یِم ژٔٹِتھ، تہٕ یِم ترٛاووکھ أسۍ تہٕ دِموکھ بۄہ۔ ٲلوَن تہِ لَگہِ بۄہ، مُجَن تہِ لَگہِ بۄہ، تَمہِ پَتہٕ کَڑوکھ أسۍ ٲلوٕ نٮ۪بَر۔ یہِ وٕچھِو، کِتھ پٲٹھۍ دیُت مےٚ یِمَن تھوڑا تھوڑا پھیُر تہِ تہٕ أسۍ کَڑوکھ یِم نٮ۪بَر۔ گاڈٕ چھِ ویسے سارنِیَن پَسنٛد تہٕ أسۍ چھِ گاڈٕ کھٮ۪وان واریاہ شوقہٕ سان۔ یِم کٔڑۍ مےٚ نٮ۪بَر۔ أتھۍ آبَس منٛز ترٛاوَکھ بہٕ وۄنۍ اَلہٕ ہَچہِ۔ اَلہٕ ہَچَن تہِ دِمو نا بۄہ۔ تہٕ اَمہِ پَتہٕ چھَلوکھ أسۍ یِم مُجہِ، ٲلوٕ، اَلہٕ ہَچہِ، یِم چھَلوکھ أسۍ تہٕ تھاووکھ چھٔلِتھ پَشپنہٕ خٲطرٕ، تاکہِ یِمَن منٛز نیرِ ایٚکسٹرٛا آب یُس آسہِ یِمَن سۭتۍ، سُہ نیرِ نٮ۪بَر۔ تہٕ اَمہِ پَتہٕ آسہٕ اَسہِ گاڈٕ تھایمَژٕ تٔلِتھ، تہٕ یِم سانہِ ٹماٹر ہَچہِ آسہِ، تِمَن تھاوو أسۍ گرم آب ترٛٲوِتھ۔ یِم نی مےٚ بیسِک مصالہٕ، یِم أسۍ یوٗجؤلی گاڈَن سۭتۍ چھِ ترٛاوان، بٔڑ ٲل، لۄکٕٹ ٲل، دالچیٖن، رۄنٛگ، زیوٗر چھِ، میتھی دانہ چھُ، بیٚیہِ بٲدیان چھُ۔ تہٕ یِم کَرو أسۍ سورُے دَگون گۄڈٕنٮ۪تھ، تہٕ پَتہٕ ترٛاوو أسۍ یہِ پنٛنِس سِنِس سۭتۍ۔ یہِ نیوٗ مےٚ کَرایہِ منٛز تیٖل، یَتھ منٛز چھِ اَسہِ گاڈٕ رَننہِ۔ اَتھ منٛز ترٛاوٕ بہٕ یِم مصالہٕ اَتھ تیٖلَس منٛز تہٕ دِموکھ أسۍ گرٛٮ۪کھ۔ سوری، گرٛٮ۪کھ دِموکھ نہٕ کینٛہہ، مطلب أسۍ تَلوکھ یِم۔ یہِ وٕچھِو، یِم ترٛٲو مےٚ مصالہٕ یَتھ تیٖلَس منٛز تہٕ یِمَن لٔج، یِم یِن اَصٕل پٲٹھۍ تَلنہٕ۔ بیٚیہِ یِم رُہَن پھٔلۍ اَسہِ نِیہِ گاڈَن خٲطرٕ تہٕ یِم دَگوکھ أسۍ۔ یا رُہَن سون سورُے دَگنہٕ، یِم نِیہِ مےٚ گَنٛڈٕ، یِم تہِ ژٔٹۍ مےٚ۔ اَمہِ پَتہٕ ترٛاووکھ أسۍ یہِ رُہَن تہٕ بیٚیہِ یِم چھِ گَنٛڈٕ، یِم ترٛاوو أسۍ اَتھ تیٖلَس منٛز، دِموکھ تٔلیُن۔ گۄڈٕ ترٛٲے مےٚ گَنٛڈٕ تہٕ دِمو یِمَن تھوڑا تھوڑا تٔلیُن، تہٕ اَمہِ پَتہٕ ترٛاوٕ بہٕ رُہَن یُس چھِ، یہِ تہِ ترٛاوٕ بہٕ أتھۍ منٛز تہٕ دِموکھ تٔلیُن۔ تہٕ تَمہِ پَتہٕ کَرو أسۍ کٲم، اَسہِ چھِ یِم مصالہٕ نِمٕتۍ، یہِ نیوٗ مےٚ مَرژٕوانٛگَن، وۄزُل مَرژٕوانٛگَن، لیٚدُر، کھڑا مَرژٕوانٛگَن پانٛژھ شےٚ، تہٕ گرم مصالہٕ یُس اوس، سُہ ترٛوو مےٚ اَتھ منٛز۔ یِم سٲری مصالہٕ ترٛاوو أسۍ اَتھ منٛز تہٕ رَلاوو اَتھ سۭتۍ۔ تہٕ أسۍ ترٛاوو اَتھ تھوڑا آب سۭتۍ، تاکہِ یِم مصالہٕ چھِ، یِم دَزَن نہٕ کِہیٖنۍ۔ تہٕ یہِ وٕچھِو، تھوڑا تھوڑا دِموس پھیُر تہِ، مصالہٕ گژھن نہٕ لارٕنۍ کِہیٖنۍ، نَتہٕ ہٮ۪کَن سیُن خراب گٔژھِتھ۔ تہٕ أسۍ ترٛاوو اَتھ بیٚیہِ واریاہ آب سۭتۍ۔ أسۍ ترٛاوو اَتھ یوٗتاہ آب سۭتۍ کہِ ییٖتِس منٛز سون سیُن یُس چھُ اَسہِ اَتھ سۭتۍ ترٛاوُن، سُہ گژھِ اَتھ منٛز ڈوٗبِتھ گژھُن۔ یہِ وٕچھِو، یہِ ترٛٲو مےٚ أتھۍ آبَس منٛز، ترٛاوٕ بہٕ نُن چَمچہٕ۔ نوٗن ترٛٲیِو تُہۍ تیُتُے، یوٗتاہ تۄہہِ پَنُن ٹیسٹ حِساب ترٛاوان چھُو۔ تہٕ یہِ ترٛاوو أسۍ نوٗن اَتھ منٛز تہٕ دِمو اَتھ تھوڑا تھوڑا کھَلَن۔ اَمہِ پَتہٕ کھالو أسۍ اَتھ آبَس گرٛٮ۪کھ دِمو أسۍ ڈَکَن۔ یہِ وٕچھِو، آبَس لٔج گرٛٮ۪کھ کھَسنہِ، مصالَن آسہِ درٛامُت اَتھ آبَس منٛز اَصٕل پٲٹھۍ شِر۔ تہٕ اَمہِ پَتہٕ یِم تہِ اَسہِ سبزی تھٲومٕژ ٲس گاڈَن سۭتۍ ترٛاونہٕ خٲطرٕ، سُہ ترٛاوو أسۍ اَتھ منٛز۔ أسۍ ترٛاوو مُجہِ سارے اَتھ منٛز، اولو، اَلہٕ ہَچہِ، ٹماٹر ہَچہِ۔ یہِ وٕچھِو، یِتھ پٲٹھۍ بہٕ ترٛاوان چھَس۔ اَکھ قٕسٕم گاڈٕ چھِ أسۍ ہُتھ پٲٹھۍ رَنان، تَتھ منٛز چھِ أسۍ لیئرِنٛگ کَران، مطلب گۄڈٕ چھِ أسۍ سبزی ہٕنٛز اَکھ لیئر ترٛاوان، پَتہٕ چھِ گاڈٕ ترٛاوان۔ سُہ چھُ بدل پٲٹھۍ یِوان رَننہٕ، مگر یِتھ پٲٹھۍ چھِ بدل اَکھ۔ یہِ چھِ میٛٲنۍ مٔمی یِتھ پٲٹھۍ گاڈٕ رَنان، یہِ چھَنہٕ میون طریٖقہٕ کِہیٖنۍ، بہٕ چھَس بدل پٲٹھۍ گاڈٕ رَنان۔ تہٕ یہِ کٔرِو تُہۍ آز میٛانہِ مٔمی ہٕنٛز ریسِپی ٹرٛاے۔ تُہۍ وٕچھِو، اَمہِ سۭتۍ تہِ چھِ گاڈٕ واریاہ مَزٕدار بَنان۔ یِم ترٛٲے مےٚ اَتھ منٛز یہِ سبزی تہٕ وۄنۍ ترٛاوٕ بہٕ گاڈٕ سارے أتھۍ منٛز۔ یہِ وٕچھِو، ترٛایہِ اَسہِ گاڈٕ أتھۍ منٛز سارے۔ تہٕ اَمہِ پَتہٕ چھِ اَسہِ تھوڑا بہت سیُن یِتھَے پٲٹھۍ تھوٚومُت، سُہ ترٛاوو أسۍ یِمَن گاڈَن ہلکہٕ پٮ۪ٹھ۔ سُہ چھُ واریاہ کَم سیُن تھوٚومُت اَسہِ پٮ۪ٹھ ترٛاونہٕ خٲطرٕ، تہٕ وۄنۍ ترٛاوو أسۍ یہِ گاڈَن پٮ۪ٹھ۔ یِم ترٛایہِ مےٚ اولو، وۄنۍ ترٛاووس اَلہٕ ہَچہِ تھوڑا پٮ۪ٹھ۔ یِم چھِ ٹماٹر ہَچہِ، یِم تہِ ترٛاووس پٮ۪ٹھ۔ تہٕ تھوڑا تھوڑا دِموس بۄن کُن، تاکہِ آبَس منٛز گژھِ، آب گژھِ ہیوٚر تام روزُن اَتھ۔ تہٕ اَمہِ پَتہٕ گژھن یِم تیار أتھۍ آبَس منٛز، تہٕ اَتھ دِمو أسۍ گاڈَن ڈَکَن تہٕ پرٛارو، ییٖتِس ٹایمَس نہٕ یہِ آب سورُے ختم گژھِ۔ أتھۍ آبَس منٛز گژھن سون یِم گاڈٕ چھِ، یِم گژھن تیار۔ تہٕ اُمید چھَم تۄہہِ آسیو میٛٲنۍ یہِ ریسِپی پَسنٛد آمٕژ۔ یہِ وٕچھِو، سانہِ گاڈٕ کۭژاہ اَصٕل چھِ باسان۔ یِمَن اوس تھوڑا آب یِتھَے پٲٹھۍ، تہٕ مےٚ تُل یِمَن یہِ ویٖڈیو۔ تہٕ یُتھُے یہِ آب مۄکلہِ، یِم گاڈٕ آسہٕ واریاہ ٹیسٹی گٔمٕژ۔ مےٚ چھِ اُمید تۄہہِ یِیو یہِ میٛٲنۍ ریسِپی پَسنٛد۔ تُہۍ کٔرِو لایِک، کمٮ۪نٛٹ کٔرِو، شِیر کٔرِو۔ یہِ وٕچھِو، کِژھ آسہٕ سانہِ گاڈٕ گٔمژٕ۔